السلام علیکم، بہٕ چھُس تُہُنٛد دوست عرفان، تُہۍ چھِو میٲنۍ مہمان تہٕ بہٕ چھُس تُہُنٛد میزبان۔ بہٕ ہاوٕ تۄہہِ أکِس لۄکچہِ کورِ ہُنٛد نعتِ شریف، یہِ کِتھ پٲٹھۍ چھےٚ یہِ نعتِ شریف پران اور أمِس کیٛاہ آواز چھُ۔ ییٚلہِ انسان یہِ بوزان چھُ، انسان چھُ حٲرتن گژھان۔ اور پتہٕ ہاوٕ بہٕ تۄہہِ امیُک آرجِنل ؤرجن تہِ، سُہ وٕچھزیو سورُے۔ پتہٕ ؤنۍزیو کومنٹ سیکشنس منٛز کُس باسیو تۄہہِ ساروی کھۄتہٕ بیسٹ۔ گۄڈٕ وٕچھِو تُہۍ أمِس لۄکچہِ کورِ ہُنٛد۔ باقٕے ویڈیو سٹارٹ کرنہٕ برونٛہہ اگر تۄہہِ وٕنیُک تام سٲنۍ چینل چھو سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ وٕچھِو تُہۍ گۄڈٕ ویڈیو کلپ۔ چھم محمد دین و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژے فدا چھے میون زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ چانہِ باعث خالقن ترٛوو بے قبوٗل، خالقن ترٛوو بے قبوٗل۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ، وۄنۍ ہاوٕ بہٕ تۄہہِ اَمہِ نعتِ شریفُک بیٛاکھ اکھ ؤرجن۔ پتہٕ ؤنۍزیو کومنٹ سیکشنس منٛز تۄہہِ کُس باسیو ساروی کھۄتہٕ زبردست۔ گۄڈٕ وٕچھِو تُہۍ بیٛاکھ ویڈیو کلپ، پتہٕ کرو أسۍ لاسٹس پٮ۪ٹھ کتھ۔ چھم محمد دین و ایمان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ژے فدا چھُے میون زُو جان، یا رسول اللہ سلام، یا رسول اللہ سلام۔ ماشاءاللہ، وٕچھِو تۄہہِ بیٛاکھ ؤرجن تہِ اَمہِ نعتِ شریفُک۔ یہِ چھُ واریاہ پوٚرمُت اور مےٚ ؤنۍزیو تۄہہِ کٕہٕنٛز آواز گٔیو ساروی کھۄتہٕ زیادٕ پسنٛد۔ یِم چھےٚ دۄنوَے آواز زبردست، ہُمِس لۄکچہِ کورِ ہٕنٛز تہِ اور أمِس بَجہِ ہٕنٛز تہِ۔ لیکن تُہۍ ؤنۍزیو کومنٹ سیکشنس منٛز تۄہہِ کۄس گٔیو ساروی کھۄتہٕ زیادٕ پسنٛد۔ یۄس سۄ لۄکٕٹ کوٗر چھےٚ، سۄ چھےٚ وۄنۍ لۄکٕٹ، تُہۍ وٕچھِو تٔمِس کیٛاہ آواز چھےٚ اور سۄ کتھ لہجس منٛز چھےٚ یہِ ونان۔ باقٕے ؤنۍزیو پنٕنۍ راے ضروٗر کومنٹ سیکشنس منٛز۔ باقٕے چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر۔ باے انسٹاگرامس پٮ۪ٹھ فالو۔ باقٕے دِیِو اجازت، اللہ حافظ۔